وارِ منٛز گاسہٕ تہِ تھاوان کِہیٖنۍ نہٕ۔ بیٚیہِ چھِ اَسہِ وارِ منٛزٕے کرٛوٗر، آبٕچ دِقت تہِ چھَنہٕ کِہیٖنۍ۔ سُہ ناو۔ مےٚ چھُنہ مگر کھران یہِ گاسہٕ کَڑُن۔ تہٕ کٔڑۍ وٕچھ أسۍ کۄکُن چھِ ترٛاوان سایڈَس کُن ییٚتی پنٛنِسٕے زٔمیٖنَس منٛز۔ پَتہٕ تھوٚو دَبٲیِتھ اَصٕل پٲٹھۍ۔ اَتھ چھُ پَتہٕ بیٚیہِ پٲش بَنان۔ یہِ چھُ دۄدراوان۔ چلو وٕچھِو سا سٲنۍ وٲر کۭژاہ اَصٕل چھِ۔ اَسہِ گژھِ نہٕ وارِ منٛز ژھۄٹھ آسُن کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَتھ ہَنَس کوٚڑ اَسہِ راتھ ہاکھ۔ وٕنہِ چھُ ہورٕکٮ۪ن ہُم رَنٛد پانٛژھ شےٚ، یِمَن تہِ لَگَن اَکھ زٕ دۄہ کَڑنَس۔ یِم تہِ کَڑو أسۍ، یِمو منٛز چھِ اَکھ ہِش یہِ رَنٛد لۄکٕٹ۔ یَتھ ہَنَس کوٚڑ اَسہِ راتھ ہاکھ، تُہۍ وٕچھِو، کالہٕ کوٚڑ اَسہِ ہاکھ، پَتہٕ نیوٗ اَسہِ دۄہَس یَتھ گاسہٕ کٔڑِتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، کوٗتاہ صاف چھُ روٗدمُت۔ واریاہ ویٖوٲرسو اوس ووٚنمُت، تۄہہِ کِتھ پٲٹھۍ چھُ وٲر صاف روزان؟ أسۍ چھِنہٕ وارِ منٛز گاسہٕ زوٚوراوٲنی کینٛہہ۔ مطلب کیٛاہ، أسۍ چھِنہٕ اَتھ منٛز گاسہٕ تھاوٲنی کینٛہہ۔ أسۍ چھِ سۭتۍ سۭتۍ نِوان گاسہٕ، خٲلی اَسہِ بیرَن معموٗلی یہِ چھِ پَکنہٕ خٲطرٕ آسان۔ باقٕے وٕچھِو، کۭژاہ صاف چھِ گٔمٕژ دۄہَس وٲر۔ یہِ نیوٗ اَسہِ سورُے، یہِ اوس تھوڑا موٚٹ موٚٹ گاسہٕ، یہِ گوٚو تَوَے سَہَل کَڑُن۔ باقٕے ماشاء اللہ وٕچھِو، ہاکھ کوٗتاہ اَصٕل چھُ وٕنہِ۔ یِم رَنٛدَن پانٛژَن شٮ۪ن کوٚڑ اَسہِ ہاکھ، یِمَن نیوٗ اَسہِ گاسہٕ تہِ کٔڑِتھ۔ وٕچھ أڑ رَنٛد، اَتھ تہِ کَڑو وٕنہِ پَتہٕ مٔمی۔ تہٕ بَس أڑٕے رَنٛد چھِ تہٕ باقٕے کَڑو پَتہٕ صُبحَس بیٚیہِ یہِ ہاکھ ہَنہ۔ پَتہٕ کَڑوس گاسہٕ تہِ سۭتۍ سۭتۍ۔ ماشاء اللہ، سٲنۍ وٲر چھِ واریاہ اَصٕل، ماشاء اللہ۔ سٲنۍ وٲر کَس کَس چھُ پَسنٛد؟ کَمٮ۪نٛٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ ماشاء اللہ، ہاکھ تہِ کیُتھ چھُ۔ ماشاء اللہ، ییٚلہِ وٲر کَماوٕنۍ گٔے، تیٚلہِ گٔے کَماوٕنۍ اَصٕل پٲٹھۍ، صاف گژھِ تھاوٕنۍ، گاسہٕ گژھِ نہٕ وارِ منٛز تھاوُن کینٛہہ۔ بیٚیہِ کَمو سبزی اَصٕل، صاف تہٕ پاک سبزی کَمو۔ أسۍ چھِنہٕ وارِ منٛز گاسہٕ تہِ تھاوان کِہیٖنۍ نہٕ۔ بیٚیہِ چھِ اَسہِ وارِ منٛزٕے کرٛوٗر، آبٕچ دِقت تہِ چھَنہٕ کینٛہہ۔ وۄنۍ چھِ أڑسٕے رَنٛد کَڑُن، مۄما چھَنہ؟ یورٕ تہِ چھُ لوٚگمُت ہاکھ بوٚڑ گژھنہِ۔ پَپَس نِمو اَپٲرۍ یہِ ہاکہٕ تھوٚپ اَکھ، بیٚیہِ نِمَس مۄنٛجہِ۔ یہِ چھِ لٲگِتھ اَمی منٛز، تام یِیَس پَتہٕ ہاکھ تہِ۔ اَڑٮ۪ن جایَن چھِ واریاہ اَصٕل گوٚمُت بوٚڑ ہاکھ۔ ہے؟ یَتھ ہَنَس کوٚڑ گاسہٕ، یَتھ ہَنَس چھُ کوٚڑمُت دۄہَس یَتھ ہِس یَپٲرۍ۔ یہِ کۭژاہ صاف چھِ۔ اَتھ اوس ہاکھ۔ معموٗلی گاسہٕ چھُ اَتھ، یہِ کیٛاہ؟ یہِ شیرُس کٔڑِتھ۔ کَتہِ چھِ ژورَس مۄما؟ دِیِو وَلہٕ یورٕ۔ ژےٚ چھِ روٚٹمُت یہِ تَل اَتھ۔ سَہَل چھُ سا کَڑُن؟ سَہَل۔ چھُنَے؟ چھُ زیوٗٹھ زیوٗٹھ۔ تَوَے چھُ سَہَل۔ بسم اللہ، ہاکَس یَتھ تہِ کَرو بسم اللہ۔ یہِ گژھِ ذرا کَشِش برکت۔ گاسہٕ ما نیرس پَتہٕ زیادٕ۔ برکت، بسم اللہ سۭتۍ سۭتۍ کَرُن۔ بسم اللہ چھُ رۄب سُنٛد ناو۔ مےٚ چھُنہ مگر کھران یہِ گاسہٕ کَڑُن۔ مُجی، گاسہٕ کَڑُن چھُ مےٚ تیوٗتاہ کھران، مَما۔ یہِ چھُ تَتھ سَہَل کَڑُن، ہے۔ مَرژٕوانٛگَن کُلۍ حظ چھِ آمٕتۍ واپَس، ماشاء اللہ، ماشاء اللہ۔ گٔمٕتۍ اَصٕل وۄنۍ۔ کَمسٕے چھِ کَڑُن وۄنۍ۔ بیٚیہِ تہِ دِموس یَپٲرۍ زٕلُن، یُتھ نہٕ واپَس یِیَس گاسہٕ پَتہٕ کینٛہہ، چھُنہ؟ اَتھ گژھِ نہٕ بیٛاکھ فصل، اَتھ گژھِ یہِ گاسہٕ واپَس۔ وۄنۍ کیٛاہ، وۄنۍ لَگَن ہاکَس دۄہ زٕ کَڑنَس تہٕ پَتہٕ لاگوس ؤڈٕر تہٕ پَتہٕ کیٛاہ ترٛاووس دالَے؟ اَدٕ؟ مُجہِ۔ مُجہِ بیول نا، مُجہِ بیول چھُ سٲرسٕے وارِ ہوٚتہِ ترٛوومُت اَسہِ۔ دال کَتہِ ترٛاوو پَتہٕ؟ تٔتی چھِنہ دالہِ کِس ہیٚرِ کَنۍ جاے۔ تَتھ تہِ چھُ مگر ہاکھ، سُہ نیرِ پَتہٕ نٮ۪بَر، تَتھ چھُ پَتہٕ ترٛاوُن پَتہٕ۔ بہٕ یِمہٕ ہُمہِ سایڈٕ۔ کھٔسِس کھَس بانہٕ بٲٹھۍ۔ یہِ تھوٚو مٔمی گاسہٕ کٔڑِتھ، یہِ بَرو باٹہِ منٛز، شیرو نٮ۪بَر کُن۔ نہ، نہ، پَرُس اوس تھوڑا گاسہٕ زیادٕ۔ پَرُس پیوٚو اَسہِ سورُے ہاکھ کَڑُن روٗدٕ مٔنٛزۍ۔ خۄدایا معٲفی، تَمہِ دۄہ کیٛاہ گوٚو؟ گاسَس گٔے لَتہٕ مۄنٛڈ، سُہ گوٚو زٔمیٖنَس تَل۔ ییٚلہِ أسۍ ہاکھ کَڑان ٲسۍ، پَتہٕ گوٚو واریاہ مُشکِل تَتھ سُہ گاسہٕ کَڑُن۔ یہِ اوس تاپھ تہِ، ہاکھ تہِ اوس اَصٕل بوٚڑ، پَرُس تہِ اوس اَصٕل ہاکھ۔ وۄنۍ گوٚو روٗدٕ سۭتۍ گٔے تھوڑا بہت خرٲبی تَتھ ہاکَس۔ زٔمیٖنَس تَل اوس گوٚمُت پَتہٕ سُہ گاسہٕ۔ یِمو ژورزو سۭتۍ چھِ أسۍ گاسہٕ کَڑان، یِمو سۭتۍ سَہَل گژھان۔ أڑۍ چھِ کھانیو سۭتۍ کَڑان، أڑۍ چھِ سرٛاکو سۭتۍ کَڑان، أسۍ چھِنہٕ تِتھ پٲٹھۍ کَڑان کینٛہہ۔ اَسہِ چھِ الگ الگ چیٖز تھوٚمُت الگ الگ کامہِ خٲطرٕ۔ مہ ترٛاو یَتھ منٛز باٹہِ منٛزٕے۔ راتھ ٲس مےٚ ترٛیش بوتل روٗزمٕژ ییٚتی مَما۔ کُجہِ پٮ۪ٹھ چھےٚ؟ اَڑٕ ہَنا آسہِ نہٕ اَتھ، بہٕ چَمہٕ۔ یَتھ ہَنَس اوس وۄستہٕ ہاکھ، یہِ تہِ نیوٗ اَسہِ راتھ کٔڑِتھ۔ وۄنۍ چھِ کینٛہہ ہاکہٕ رَنٛد، یِم تہِ نِمو اَز صُبحَس یا کٲلۍکٮ۪تھ کٔڑِتھ۔ یہِ گوٚو یَپٲرۍ کِنۍ رُہُن یِم زٕ، ہُم چھِ گَنٛڈٕ۔ تُہۍ وٕچھِو رُہنَس منٛز یا گَنٛڈَس منٛز ما چھِ گاسہٕ۔ تَوَے چھَس بہٕ پنٛنٮ۪ن ویٖوٲرسَن تہِ وَنان، وٲر گژھِ صاف تہٕ پاک تھاوٕنۍ۔ تَتھ وارِ منٛز چھِ پَتہٕ اللہ تعالیٰ برکت کَران۔ یِتھ پٲٹھۍ أسۍ گَرَس منٛز صفٲیی چھِ تھاوان، یِتھَے پٲٹھۍ گژھِ وارِ منٛز تہِ تھاوٕنۍ۔ یَتھ چھِ اوٚڑ وۄستہٕ ہاکھ، یہِ چھُ وۄنۍ لۄکُٹ، یہِ تہِ بَڑِ تہٕ یہِ چھُ ہمساے زَنیو دۄیو ووٚنمُت، یہِ دِمو تِمنٕے۔ یَتھ چھُ پالک، یہِ تہِ بَڑِ تامَتھ۔ پَتہٕ وٕچھو کیٛاہ کَروس۔ یہِ گوٚو کرٛیٖلِس آب، راتھ کوٚڑ اَسہِ اَڑہَنا ہاکھ، چھوٚل ییٚتی۔ ماشاء اللہ، وٕچھِو سا سٲنۍ وٲر کۭژاہ اَصٕل چھےٚ۔ اَسہِ گژھِ نہٕ وارِ منٛز ژھۄٹھ آسُن کینٛہہ۔ کوٗشِش گژھِ کَرٕنۍ پَنٕنۍ وٲر صاف تہٕ پاک تھاوٕنۍ، یِتھ پٲٹھۍ أسۍ گَرِ چھِ صفٲیی تھاوان، تِتھَے پٲٹھۍ گژھِ وٲر تہِ صاف تہٕ پاک تھاوٕنۍ۔ صفٲیی منٛز چھِ آسان، تِم چھِنہ وَنان، صفٲیی چھِ نٮ۪صفہِ ایٖمان، صفٲیی چھِ نٮ۪صفہِ ایٖمان تہِ، صفٲیی منٛز چھُ برکت تہِ، ہر کُنہِ چیٖزَس چھُ برکت گژھان۔ رُہن آسہِ یُہُس اَصٕل موٚٹ۔ دوٚپمَے رُہن آسہِ اَصٕل موٚٹ یُہُس، اِنشاء اللہ۔ 2 رٮ۪تَن تام تہِ گژھِ یہِ واریاہ اَصٕل۔ گَنٛڈٕ تہِ گٔمٕتۍ اَصٕل۔ گَنٛڈٕ تہِ۔ کَمہِ سایڈٕ؟ ہُپٲرۍ۔ یَتھ وَنان چھِ اَسہِ ووٚمُت سٲرسٕے مَرژٕوانٛگَن بیول۔ زیچھِ رَنٛد۔ ماشاء اللہ، ماشاء اللہ، گَنٛڈٕ تہِ چھِ واریاہ اَصٕل گٔمٕتۍ، مۄٹیمٕتۍ چھِ۔ وٕچھِو گاسہٕ ما چھِ یِمَن منٛز، کۭتیٛاہ صاف گَنٛڈٕ چھِ۔ دِیِو نظر۔ أسۍ نَتہٕ چھِنہ سُہ وارِ منٛز چھَکان سُہ دَوا، ییٚمہِ سۭتۍ نہٕ گاسہٕ چھُ یِوان کینٛہہ۔ أسۍ چھِنہٕ دَوا تہِ چھَکان کینٛہہ، مگر أسۍ چھِ محنت کَران۔ یَتھ چھُ ترٛوومُت مُجہِ بیول۔ یَتھ سٲرسٕے بیرَن۔ گَنٛڈٕ تہِ چھِ واریاہ اَصٕل، ماشاء اللہ۔ اللہ تعالیٰ کٔرِنَس برکت۔ یِہِنٛدِ قٕسمَت آسہِ، تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ گۄڈٕنٮ۪تھٕے گژھِ بیول وَوُن وِزِ یِہوٚے نیت کَرٕنۍ۔ خۄدایَس گژھِ وَنُن، مےٚ ترٛوومُے یہِ بیول، اَتھ کٔرۍزِ برکت۔ یِہِنٛدِ قٕسمَت آسہِ، تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو۔ مو اَسہِ تھوٚومُت ترٛپال تہٕ بیٚیہِ کرٛیڈ اَکھ ییٚتی۔ آز ما کوٚڑ، وۄنۍ کَڑو صُبحَس ہاکھ تہٕ پَتہٕ چھَلو أتی۔ راتھ کوٚڑ اَسہِ کم سے کم 1.5 کویِنٹَل ہاکھ۔ سُہ ترٛوو دُکاندارَن، تِمَن چھِ بُکِنٛگ گٔمٕژ، وۄنۍ ووٚنُکھ، آز مہٕ کٔڑِو کینٛہہ، صُبحَس کٔڑِو۔ وۄنۍ کَڑو صُبحَس تہٕ دۄہ زٕ لَگَن یَتھ۔ زٕے دۄہ لَگنَس موما کَڑنَس، لَگنَس نَے دۄہ زٕ لَگنَس۔ مگر ژےٚ چھےٚ پَے یَتھ ہاکَس کوٗتاہ لَذت چھِ گژھان؟ ٹیسٹ کیٛاہ چھِ یَتھ ہاکَس گژھان؟ ماشاء اللہ۔ وۄنۍ ہٲو مےٚ پنٕنۍ ویٖوٲرسَن سٲرٕے وٲر، کوٗتاہ ہاکھ چھُ اَسہِ وارِ منٛز، کوٗتاہ کوٚڑ اَسہِ۔ وۄنۍ پوشہٕ بہٕ مٔمی ییٚمہِ جایَن گاسہٕ کَڑنَس۔ لیٹ تہِ گوٚو، 6 بجے۔ گَرٕ تہِ نیرو أتھۍ، بیٚیہِ چھُ پٔفی خٲطرٕ ہاکہٕ تھوٚپا کَڑُن۔ بیٚیہِ نِمَس مُجہِ تھوٚپ اَکھ، سُہ شیرِ لٲگِتھ، پَتہٕ کالَس شیرِ لٲگِتھ، صُبحٲے شیرِ لٲگِتھ۔ سُہ چھَس پَنٕنۍ مرضی۔ گۄڈٕ کَڑو یہِ گاسہٕ ییٚمہِ جایَن، بَس کَمٕے چھِ یَپٲرۍ۔ اَکھ رَژھا ہورٕ چھِ گٔمٕژ صاف۔ یہِ چھُ نرمیومُت گاسہٕ، کیٛازِ اَتھ چھُ اَتھ آب بوٚرمُت، تَوَے چھُ یہِ نرم، بیٚیہِ چھُ سَہَل گژھان یہِ کَڑُن۔ موٗل ہٮ۪تھ گژھِ کَڑُن، پَتہٕ چھُنہٕ دُبارٕ یِوان پَتہٕ کینٛہہ۔ وٕنۍ مۄکلو اَسہِ یہِ گاسہٕ تہِ کٔڑِتھ۔ وٕچھ، أسۍ کۄکُن چھِ ترٛاوان سایڈَس کُن ییٚتی پنٛنِسٕے زٔمیٖنَس منٛز۔ پَتہٕ تھوٚو دَبٲیِتھ اَصٕل پٲٹھۍ۔ اَتھ چھِ پَتہٕ بیٚیہِ پٲش بَنان۔ یہِ چھُ دۄدران وَنٛدَس۔ پَتہٕ چھِ بیٚیہِ گژھان أتھۍ منٛز یہِ۔ اَتھ چھِ میٚژ آسان بَنیمٕژ۔ أکیٛاہ بہٕ اَنہٕ لِفاف، کَڑٕ ہاکہٕ تھوٚپ۔ پٔفی خٲطرٕ تھوٚو یہِ دَبٲیِتھ۔ لُکھ حظ، مےٚ گژھِ نہٕ ژھۄٹھ دیُن دٲرِتھ کہِ سایڈٕ سایڈٕ سوٚمبرو۔ وٕچھِو سا میٛانہِ ویٖوٲرسو۔ اَسہِ کوٚڑ اَمہِ موٗجوٗب جلدی یَتھ یہِ گاسہٕ، روٗد اگر پیوٚو تہٕ یہِ گژھِ پَتہٕ زٔمیٖنَس منٛز ؤسِتھ، اس لیے گاسہٕ گژھِ نہٕ زُرواوُن تہِ کِہیٖنۍ۔ سۭتۍ سۭتۍ نِیِو فصل کٔڑِتھ، سۭتۍ سۭتۍ کیٛاہ سا کوٚڑ گاسہٕ۔ یَتھ اوس یَپٲرۍ کِنۍ سٲرسٕے ہاکھ، ہُمہِ سایڈٕ ٲس اَکھ رَن، تَتھ تہِ کوٚڑ اَسہِ گاسہٕ، تَتھ اوس وۄستہٕ ہاکھ۔ وۄنۍ نِمہٕ بہٕ مٔمی لِفاف، وۄنۍ کَڑِ یہِ پٔفی خٲطرٕ ہاکہٕ تھوٚپ۔ بیٚیہِ چھِ اَسہِ یَپٲرۍ یَتھ پَڑرٕ، یُس تہِ یِوان چھُ، سُہ چھُ نِوان ہاکہٕ تھوٚپ کٔڑِتھ، ہاکہٕ سیُن زٕ سیُن۔ أسۍ چھِنہٕ کٲنٛسے جواب کَران۔ اللہ تعالیٰ چھِ سانہِ وارِ تیٚلہِ تہِ برکت کَران، أسۍ چھِنہٕ کٲنٛسے جواب کَران۔ چیٖزَس گژھِ نہٕ کٲنٛسے جواب کَرُن۔ یۄس تہِ ہاکَس ٹَکھ چھِ پٮ۪وان، سُہ چھُ پانَے یِوان کَڑان چھِ۔ اگر أسۍ ییٚتی آسو، تیٚلہِ دِموس أسی کٔڑِتھ۔ اگر نہٕ أسۍ آسو ییٚتہِ کِہیٖنۍ، تیٚلہِ نِوان پانَے کٔڑِتھ۔ پَتہٕ وَنان اَسہِ، اَسہِ کوٚڑ ہاکھ تھوٚپ، أسۍ چھِ وَنان، کینٛہہ چھُنہٕ پَرواے۔ کَمہِ سایڈٕ کَرَکھ مٔمی ہاکھ؟ مےٚ اوٚن مےٚ لِفافہٕ پَلے، بہٕ کھالہٕ کریٖلہِ منٛز آبہٕ بالٹیٖن تہٕ یِتھ پٲٹھۍ ترٛاوٕ اَتھ۔ یَتھ اوس وۄستہٕ ہاکھ۔ کٔڑ یہِ رَنٛد تہِ صاف اَسہِ، ہاے۔ وۄنۍ چھِ ییٚمِس اَکھ، زٕ، ترٛےٚ۔ ییٚمہِ سایڈٕ چھِ ترٛےٚ رَنٛد، باقی سایڈ چھِ سورُے موٗجوٗد ہاکہٕ سۭتۍ۔ وۄنۍ کوٚڑ اَسہِ پٔفی خٲطرٕ ہاکہٕ تھوٚو وَتے۔ وۄنۍ چھِ شام تہِ تیار، وۄنۍ نیرو أسۍ گَرٕ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ سٲنۍ کھیتی، سٲنۍ وٲر کِژھ چھِ تۄہہِ باسان، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ وۄنۍ نیرو أسۍ گَرٕ۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔